السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم بعد اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ درود و رحمت بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حسب معمول چھِ أسۍ عید الاضحیٰ کِس موقعس پٮ۪ٹھ بیٚیہِ سامعیٖن و ناظریٖنن سۭتۍ وٕنکیٚنس شرف ملاقات لبان، ییٚمہِ حیثیت کہِ أسۍ چھِ عیٖد ہٕنٛدِس خوشی منٛز پانہٕ ؤنۍ کینٛہہ کتھٕ شیئر کران، یِم زن لازمِ ملزوم چھِ آسان بحیثیت مسلمان۔ یتھ عیٖز پٮ۪ٹھ تہِ چھِ أسۍ یژھان کہِ کینٛژن کتھن پٮ۪ٹھ کرو أسۍ تۄہہِ سۭتۍ گُفت و شنید۔ گۄڈٕنِچ کتھ چھِ کہِ یتھ عیٖز پٮ۪ٹھ چھِ الحمدللہ قربٲنی کرنہٕ یِوان تہٕ اللہ تعالیٰ گژھِ عالمِ اسلامٕچ قربٲنی پننہِ بارگاہہِ اندر قبوٗل کرٕنۍ۔ تہٕ یہِ قربٲنی چھِ سۄ یاد اَسہِ تازٕ کران، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر اسماعیل علیہ الصلوۃ والسلام سٕنٛز قربٲنی دِنہٕ خٲطرٕ اللہ تعالیٰ سٕنٛدِس حُکمس برونٛہہ کنہِ ابراہیم علیہ الصلوۃ والسلام تیار گوٚو۔ اَسہِ سارنٕے چھُ معلوٗم کہِ یہِ عیٖد چھِ اَسہِ یاد پاوان کہِ اگر بنٛدن تہٕ بنٛدِین چھِ عظمت مطلوب، اللہ تعالیٰ سٕنٛز خوشنوٗدی مطلوب، رضا مطلوب، تیٚلہِ چھُ ضروٗرت کہِ پرٛٮ۪تھ کانٛہہ بنٛدٕ تہٕ بنٛدی گژھِ اللہ تعالیٰ سٕنٛدِس حُکمس برونٛہہ کنہِ سرِ تسلیٖم خم کرنہٕ خٲطرٕ تیار گژھُن۔ یُس زن قرآنِ مجیدُک پیغام تہِ چھُ، گۄڈٕنیُک پیغام چھُ یِہوٚے عیٖد ہُنٛد، اذ قال له ربه اسلم قال اسلمت لرب العالمین۔ ییٚلہِ ابراہیم علیہ السلامس ووٚن ربِ کائناتن کہِ ژٕ جُک اللہ تعالیٰ سٕنٛدِس حُکمس برونٛہہ کنہِ، ابراہیم علیہ السلام گوٚو یہِ ونان کہِ بہٕ چھُس رب العالمین سٕنٛدِس حُکمس برونٛہہ کنہِ سرنڈر کران، جُکان، سرِ تسلیٖم خم کران۔ لہذا چھُ گۄڈٕنیُک پیغام ییٚمہِ عیٖد ہُنٛد یِہوٚے کہِ أسۍ گژھو اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ جُکنہٕ خٲطرٕ گژھٕنۍ بے چون و چرا تیار۔ اتھ اندر گژھِ نہٕ کُنہِ قٕسمٕچ جھجک آسٕنۍ، کُنہِ قٕسمُک ہڈل آسُن، کُنہِ قٕسمُک بریکر آسُن أکِس انسانس۔ دوٚیِم چھُ کہِ یِتھ پٲٹھۍ أسۍ باقٕے عیٖدن پٮ۪ٹھ چھِ مساکیٖن، محتاج، غریٖب، غربا، ڈِپینڈنٹ ون، تِم سٲری یاد تھاوان، یتھ عیٖز پٮ۪ٹھ تہِ چھِ اَسہِ تِم یاد تھاوٕنۍ۔ کیازِ؟ لا یؤمن احدکم حتی، أسۍ چھِنہٕ توٚتام ایٖمان کِس دعوہس اندر مُکمل کینٛہہ، حتی اکون احب، یوٚتام نہٕ اَسہِ ٹوٹھ آسہِ۔ اکھ گوٚو کہِ دیٖنُک پیغام، دیٖنُک حُکُم۔ بیٛاکھ گوٚو کہِ حتی یحب لأخیہ ما یحب لنفسہ، یوٚتام نہٕ أسۍ پننِس بٲے سٕنٛدِ خٲطرٕ تی کرو پسنٛد، یہِ اَسہِ پننہِ خٲطرٕ پسنٛد آسہِ۔ اگر أسۍ یژھان چھِ کہِ اَسہِ گژھِ گرس اندر خوشی آسٕنۍ، أسۍ گژھو ہمسایگی منٛز تہِ وٕچھِنۍ، سانٮ۪ن ہمساین چھا خوشی، تِم ما چھِ کُنہِ چیٖزٕکۍ وٕنکیٚنس پریشان، سانہِ أنٛدۍ پٔکِس منٛز ما چھُ کانٛہہ سُہ پریشان، ییٚمِس تامتھ اَسہِ واتُن لازمی تہٕ ضروٗری چھُ۔ ترٛیٚیِم چیٖز چھُ ییٚمہِ عیٖد کہِ حوالہٕ کہِ یَتھ پٮ۪ٹھ چھُ قۄربٲنی کرنہٕ یِوان، اوجڑی چھِ آسان، ڈوٚمبِنۍ چھِ آسان، مُختٔلِف تِم چیٖز چھِ آسان، یِم زَن أسۍ ڈسٹ بِنَس اندر ترٛاونہٕ خٲطرٕ چھِ پَنُن پان لَبان۔ بعض اوقاتن اندر چھِ گندگی پھٔہلاونہٕ یِوان، پوٚلوٗشن کرنہٕ یِوان، سڑکن پٮ۪ٹھ ترٛاونہٕ یِوان، مٲدانن منٛز ترٛاونہٕ یِوان، ییٚمہِ سۭتۍ زن گندگی پھٔہلنُک چھُ اندیشہٕ آسان۔ اسلام چھُنہٕ امہِ چیٖزُک روادار روٗدمُت کینٛہہ۔ اسلامن چھُ ووٚنمُت، لا ضرر ولا ضرار، نہ چھُ اسلام تکلیف دِوان، نہ چھُ اسلام تکلیف رٹان۔ اسلامن چھُ ووٚنمُت، الطہور شطر الایمان، پاکی ہسا چھُ نصف ایمان۔ لہذا کرو پٲکی ہُنٛد أسۍ اہتمام، صفٲیی ہُنٛد أسۍ اہتمام۔ یِم ڈایریکشن اَسہِ اسلامکلی، ریلیجسلی، آن ہیومینٹیرین گراؤنڈس یِم زن اَسہِ ڈایریکشن دِنہٕ چھِ آمژٕ ایڈمنسٹریٹو لیولہِ پٮ۪ٹھ، تِم تہِ گژھو أسۍ فالو کرنٕچ کوٗشش کرٕنۍ، تاکہِ أسۍ گژھو مہذب قوم پنُن پان کرن پیش، تہذیب یافتہٕ قوم پنُن پان کرن پیش۔ تیٚلہِ چھِ أسۍ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر تہِ کامیاب و کامران، کیازِ اسلام چھُنہٕ بد تہذیٖبی پسنٛد کران کینٛہہ، بے حیٲیی، بے شرمی پسنٛد کران کینٛہہ، بد اخلٲقی پسنٛد کران کینٛہہ۔ ترٛیٚیِم چھِ أسۍ پننہِ طرفہٕ، صدائے حق کہِ طرفہٕ تمام مسلمانن بلا لحاظ مسلک و جماعت تقبل اللہ منا و منکم پیش کران، کیازِ عیٖز ہُنٛد چھُ یِہوٚے پیغام کہِ أسۍ گژھو أکِس اکھ قبوٗلیتُک دُعا کرٕنۍ، یِتھ پٲٹھۍ اللہ تعالیٰ ہن قبوٗل کٔر یہِ قۄربٲنی حضرت ابراہیم علیہ الصلوۃ والسلام۔ والسلامس، اَمہِ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ قۄربٲنی تہِ گژھِ اللہ تعالیٰ پننہِ بارگاہہِ اندر قبوٗل کرُن، تہٕ بیٚیہِ پزِ اسہِ اسلامِکلی یِم زن کُنہِ قٕسمٕچ کانٛہہ خدمت آسن انجام دِوان، تِہنٛدِ پزِ دُعا کرُن تِہنٛدِ خٲطرٕ، تِہنٛدِس حقس اندر۔ تتھ اندر چھِ اننت ناگس اندر، اسلام آبادس اندر تہِ صدائے حق پنٕنۍ اکھ خدمت انجام دِوان، یِم زن گرٕ گرٕ یہِ پیغام چھِ واتناوان۔ اتھ سلسلس اندر چھِ تِمن چیٖزن ہُنٛد تۄہہِ زانکٲری دِوان، یِمن چیٖزن نِش أسۍ بے خبر چھِ آسان۔ لہذا اسہِ تہِ پزِ یِہنٛدِس حقس منٛز دُعا کرُن، یِم کرن سٲنِس حقس منٛز دُعا۔ أسۍ چھِ تۄہہِ پننہِ طرفہٕ، صدائے حق کہِ طرفہٕ بیٚیہِ اکہِ پھِرِ تقبل اللہ منا ومنکم پیش کران۔ اللہ تعالیٰ بنٲیِن یہِ عیٖد عیٖدِ سعیٖد۔ بیٚیہِ یِم زن خٲمی، کمزوری، ناتوٲنی چھِ اَسہِ گٔمژٕ وٕنیُک تام، تِم کٔرِن درگُزر پروردگار۔ بیٚیہِ کٔرِن اللہ تعالیٰ اَسہِ ایامِ ذی الحجہ کٮ۪ن متبرک ایامن اندر تِمن تمام بشارتن ہُنٛد حقدار، یِم زن یِمن ایامن متعلق کتاب و سنت کہِ حوالہٕ چھِ آمژٕ۔ اللہ تعالیٰ کٔرنو تۄہہِ دُنیٲوی طور تہِ عزت عطا، اُخروی طور تہِ عزت عطا۔ بیٚیہِ کٔرنو اللہ تعالیٰ عیٖدِ سعیٖد عطا، خوشی ہٕنٛز، مسرتٕچ، شادمٲنی ہٕنٛز عیٖد عطا، مع اہل و عیال، مع احباب و اقارب۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔